بہٕ جان پانسس مُتعلق وننہٕ نِش پوٚت ہٮ۪تھ وۄنۍ لگ بگ 6 رٮ۪تن أمِس نوجوانس مُتعلق کینٛہہ۔ تہٕ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ رُکِتھ۔ بایبل ہٕنٛز تہِ دٔلیٖل چھِ مےٚ سٮ۪ٹھاہ ٹٲٹھ، خاص کر ییٚتہِ کٮ۪ن آلس تہٕ بے غرض لوٗکن چھِ مےٚ یہِ ونُن۔ جان 5۔ بہٕ ونو تۄہہِ ییٚمہِ کہانی منٛز رژھا، تہٕ پتہٕ واتو أسۍ تتھ آیس تام، یُس بہٕ یژھان چھَس وٕچھُن۔ بیٚیہِ گٔیہِ تِمے حالات، تِم گٔیہِ بٮ۪مار، کمزور، مرضل۔ تِمن اوس تتہِ اکھ آبسار، یتھ زن بیتسدا تالاب ونان ٲسۍ۔ تِمن اوس اتھ منٛز خۄداے سُنٛد کیٛاہ تام کرشمہٕ وورُت بوزر باسان۔ تہٕ ؤریَس منٛز اوس اکہِ لٹہِ اکھ فرشتہٕ یِوان تہٕ اتھ سرسس کھولو دِوان۔ تہٕ یِم بٮ۪مار ٲسۍ اتھ أنٛدۍ أنٛدۍ بِہِتھ پانہٕ بُبراے پرٛاران، تہٕ یُس آبس منٛز گۄڈٕ وسہِ، سُہ اوس بلان، پٔزۍ پٲٹھۍ اوس سُہ بلان۔ ییٖسوٗ چھُ وۄنۍ اوٚت یِوان تہٕ تتہِ 38 ؤرِیو پٮ۪ٹھ پٔتمٮ۪ن اِنسانس وٕچھان، یُس زن معذوٗر اوس گوٚمُت پٔزۍ پٲٹھۍ۔ تۄہہِ بوٗزوٕ زِ أسۍ چھِ تس شفا بخشان۔ مگر میون بوٗزِو زِ کُنہِ جایہِ 38 ؤرِین پٮ۪ٹھ روزُن چھُ واریاہ کینٛہہ۔ عیٖسیٰ آو تس نِش تہٕ پرٛژھنس، "ژےٚ کوٗتاہ کال گوٚو ییٚتنس؟" تٔمۍ کوٚر یہِ شاید أمِس نوجوانس حٲران کرنہٕ باپتھ۔ تہٕ ووٚننس، "ژےٚ کوٗتاہ کال ووتُے آبس منٛز تہٕ اوسُکھ اتھ حالتہِ منٛز نالہٕ دِوان؟ مےٚ چھُ باسان، ژےٚ چھے میٲنۍ کتھ بوزٕنۍ۔" مےٚ چھُکھ ژٕ ٹوٹھ، اوے چھُسے بہٕ ژےٚ مدد کرنہِ یژھان۔ مےٚ چھُ اتھ پوٗرٕ سۄن، مےٚ ووٚن ژےٚ تی، خۄداین ووٚن، ژٕ چھُکھ خۄش تِکیازِ ژٕ چھُکھ خۄد غرض۔ امہِ سۭتۍ روٗد نہٕ تتہِ تِمو منٛز کانٛہہ۔ تتہِ اوس صرف بہٕ، مےٚ آو وننہٕ زِ تِم ٲسۍ خۄد غرض۔ بہٕ چھُس نہٕ تِمن ونان، بلکہِ چھُسے ژےٚ ونان، جویس، یوٗتاہ یوٗتاہ زیادٕ خۄدایس نزدیٖک چھُ یِوان، تیوٗتاہ چھِ أسۍ تس پرٛژھُن یژھان زِ باقین کیٛاہ خٲمی یا مسلہٕ چھِ۔ مےٚ چھُنہٕ خۄدایس برٛونٛہہ کنہِ بیٚیہِ کٲنٛسہِ ہٕنٛز زندگی ہٕنٛز داستان بوزناوٕنۍ، بلکہِ ونُن پنُن حال۔ اسہِ پزِ جان تہٕ رُت کرُن ہیٚچھُن تہٕ بیٚیہِ سٕنٛدِ کرنٕچ فِکر نہ کرٕنۍ۔ اگر نہٕ تُہۍ وٕچھِوُن بیٚیہِ کانٛہہ جان کران، چھُ صحیح۔ یِتھ پٲٹھۍ کٔر ییٖسوٗہن تس نفرت، "ژےٚ کوٗتاہ کال ووتُے یتھ حالتہِ منٛز؟" ییٚلہِ زن برٛونٛہہ کُن خبر ٲس، مگر تٔمۍ پرُژھ تٔمِس ہٮ۪س دِنہٕ باپتھ تہٕ ووٚننس، "ژےٚ وٲتی 38 ؤری۔ ژٕ چھُکھ یژھان بیٚیہِ بلُن؟" کیٛاہ سوال چھُ؟ وٕچھِو، جان 5:6 منٛز چھُ لیکھِتھ، ییٖسوٗ وُچھ لاچار، تس ٲس یہِ خبر زِ أمِس ووت واریاہ وقت اتھ حالتہِ منٛز۔ پرٛژھنس، "ژٕ چھُکھا پٔزۍ پٲٹھۍ کِنہٕ جلد بلُن یژھان؟" بہٕ ونے ژےٚ زِ کینٛہہ لوٗکھ چھِنہٕ بلُن یژھان، تِکیازِ تِمن ما روزِ کانٛہہ ہیٖتھ نالہٕ دِنس یا أہراے کرنس کانٛہہ ہیٖتھ تہٕ بہانہٕ۔ او، آز چھَس بہٕ جان کتھ لوٗکن تام واتناوان۔ کُس تام سونٛچنس منٛز، او جناب سسٹر میر، کُس تام چھُ تیُتھ ہیوٗ باسان۔ مےٚ چھِ یہِ کتھ پرٛٮ۪تھ وِزِ مٔشِتھ گژھان، بہٕ ونو تۄہہِ وتیرس تہٕ سونٛچنس مُتعلق آز۔ سُہ گوٚو یہِ زِ امہِ ژۄرگہِ ووٚن، "ییٚتہِ چھُنہٕ کٕہٕنۍ یُس زن مےٚ آو یِنہٕ وِزِ سرس منٛز یُس مےٚ والہِ ہے۔" اتھ منٛز چھُ معنی سُہ گوٚو زِ سُہ اوس موٚزوٗر۔ تٔمۍ ووٚن، "بہٕ چھُس اوٚتام واتنٕچ کوٗشِش کران، مگر بدلے کانٛہہ چھُ تتہِ وۄٹھ ترٛاوان۔" تۄہہِ سٔنِو اتھ۔ 38 ؤری۔ 38 ؤری اتٮ۪ن آسُن گوٚو واریاہ کینٛہہ، سُہ چھُ ونان۔ مےٚ آو سمجھ، بہٕ چھُس موٚزوٗر، مگر باقٕے۔ پٔزۍ پٲٹھۍ، بہٕ چھُس موٚزوٗر، مگر باقٕے ہٮ۪س چھُ مےٚ۔ یقیناً اگر یِمن 38 ؤرین تٔمِس پانس کانٛہہ خٲہِش، پژھ تہٕ اِرادٕ آسہِ ہے، تیٚلہِ چھُ مےٚ باسان زِ سُہ ما آسہِ ہے بلیومُت ہمیشہٕ۔ پٔزۍ پٲٹھۍ۔ ٹھیٖک۔ بیٚیہِ ؤری ییٚلہِ وۄنۍ سُہ فرشتہٕ یی، بہٕ دِمہٕ اَتھ سرس منٛز۔ وۄٹھ، تِکیٛازِ مےٚ چھِ اہم کھوج کٔرمٕژ پٔزۍ پٲٹھۍ۔ آمیٖن۔ مےٚ پَزِ نصیحت کٔرِتھ کانٛہہ مانٛراونٕچ کوٗشِش کرٕنۍ۔ کینٛہہ ہفتہٕ برٛونٛہہ ییٚلہِ مےٚ نہٕ جان ڈوٚکھ اوس، تۄہہِ پَزِ میون کیٛاہ چھُ اندازٕ، وۄنۍ مےٚ کینٛژن لُکن یہِ میٲنِس وننس تام بہٕ ہٮ۪کہٕ یہِ فٲصلہٕ کٔرِتھ۔ یِتھ پٲٹھۍ ترٛٲو عیٖساہن تس نوجوانس کُن نظر تہٕ ووٚننس، "وۄتھ یہِ۔" یہِ ووٚننس، "ہے بِچارِ، پرٛٮ۪تھ کانٛہہ چھُ ہمیشہِ ژےٚ برٛونٛہہ کِنۍ نیران تہٕ کانٛہہ چھُنہٕ اتھ سرس منٛز والان۔ میانہِ ٹاٹھہِ مےٚ چھُنہٕ بڑٕ ترس گژھان۔" پتہٕ ووٚننس، "ژٕ وۄتھ تہٕ پانس سۭتۍ تہِ کینٛژن چھُنہٕ صرف بیدٲری یوت گژھان، بلکہِ چھُ پننٮ۪ن سۄ گندگی یعنی بُرٲیی دوٗر کرٕنۍ، یۄس تۄہہِ یِمن ؤرین حٲصِل کٔرمٕژ چھو۔" ہے، چاہے کینٛہہ تہِ گژھتن، مےٚ چھُ وارٕ وارٕ یہِ حق حٲصِل کرُن زِ بہٕ دِمو تۄہہِ اَمیُک احساس۔ زِ بہٕ کَمِچ کَتھ چھَس کران، یہِ مہٕ سوٗنٛچِو زِ بیٛاکھ کانٛہہ کینٛہہ کَرِ تُہٕنٛدِ بدلہٕ۔ تُہۍ پرٛژھِو پنٛنِس خۄدایَس زِ تۄہہِ کیٛاہ ہیٚکِو کٔرِتھ۔ تُہۍ بوٗزِو وۄنۍ پنُن غلط سونٛچ تہٕ بدمزٲجی دوٗر کرنہٕ باپتھ پٔزۍ آلُژ ترٛاوُن تہٕ غٲر ذِمہٕ دار بنُن ترٛاوُن تہٕ ذِمہٕ دار بنُن۔ یِہوٚے سونٛچ اوس جیسنس، ییٚلہِ تٔمۍ منُک میدانِ جنگ کِتاب ہٕنٛدۍ نقل ووٚٹھ تہٕ ووت أکِس بے حال تہٕ پریشان کُمبس نِش۔ تُہۍ وٕچھِو یہِ لیکھنہٕ آمُت ثبوٗت، پتہٕ پکنٲوِو أسۍ کانفرنس برٛونٛہہ کُن۔ یہِ کِتاب پٔر گۄڈٕ میانہِ آشنہِ، تٔمِس منٛز آو سٮ۪ٹھاہ بدلاو۔ تٔمۍ کوٚر أکِس لۄکٹِس گروپس سۭتۍ رٔلِتھ امہِ کِتابہِ ہُنٛد مُطالعہٕ تہٕ مےٚ سۭتۍ کٔرٕن کھوٗلِتھ کتھ۔ تمہِ وجہ سۭتۍ پٔر مےٚ تہِ یہِ کِتاب۔ بہٕ چھُس زیادٕ تر پننِس سونٛچس پٮ۪ٹھ قٲیِم روزان۔ ییٚلہِ مےٚ ہنا سوٗنٛچ تہٕ سمجھ زِ بہٕ کۄس کتھ چھُس سونٛچان، کہِ بہٕ چھُسا زینان کہِ بہٕ چھُس ہاران، بہٕ چھُسا صحیح وتہِ پکان کہِ غلط وتہِ، کیٛاہ امہِ سۭتۍ چھُسا بہٕ برٛونٛہہ برٛونٛہہ پکان کہِ پتھر چھُس دۄہ کھۄتہٕ دۄہ گژھان؟ میانہِ آشنہِ تہٕ باقین تہِ باسے مےٚ منٛز اکھ فرق زِ بہٕ چھُس ہٮ۪کان پوٗرٕ پٲٹھۍ پننِس پٔتمِس تہٕ برٛونٛٹھِس سام ہٮ۪تھ، تہٕ تِمن آو میانہِ ذہنُک اندازٕ، میون خیال کتھ کُن چھُ۔ بہٕ کِتھ پٲٹھۍ چھُس پننہِ زندگی پٮ۪ٹھ تہٕ باقین ہٕنٛز زندگی پٮ۪ٹھ اثر تراوان۔ مےٚ سۭتۍ کوٚر أکۍ زٲنۍ کارن فیس بُکس پٮ۪ٹھ مےٚ سۭتۍ رٲبطہٕ قٲیِم، یُس مےٚ کم سے کم 20 ؤری برٛونٛہہ اوس سمکھیومُت۔ کینٛژوٕے کتھو سۭتۍ ننیو مےٚ کہِ تس کیٛاہ چھِ زندگی منٛز ضروٗرت۔ تسٕنٛز زندگی منٛز چھِ سٮ۪ٹھاہ مُشکِلات تہٕ سختی۔ ییٚلہِ مےٚ سُہ گۄڈٕنِچ لٹہِ وُچھ، سُہ اوس ہسپتال کِس کمرس منٛز۔ تس ٲس نہٕ زندگی ہٕنٛز کانٛہہ تہِ وۄمید۔ بہٕ گوس تس نِش تہٕ بیوٗٹھُس تٔمِس نِش 3 گٲنٛٹن۔ تس سۭتۍ کتھ کٔرِتھ ننیو مےٚ زِ تسٕنٛز زندگی چھِ سٮ۪ٹھاہ پریشان۔ کینٛہہ ہفتہٕ گُزرے۔ تمہِ پتہٕ کٔر تٔمۍ مےٚ سۭتۍ دِل کھوٗلِتھ کتھ۔ مےٚ یوٚژھ تس دُعا کرُن تہٕ تس سۭتۍ دِل کھوٗلِتھ کتھ کرُن، ییٚمہِ سۭتۍ تٔمۍ سٕنٛز زندگی خۄشحال بنہِ ہا، ییٚمہِ سۭتۍ چھُ پننٮ۪ن گرِکٮ۪ن ہیٚکہِ ہا ؤنِتھ زِ اسہِ پزِ نہٕ اتھ سونٛچس تھپھ کٔرِتھ روزُن۔ مےٚ تُل battle field of the mind کِتاب تہٕ تمیُک گایڈ تہٕ battle field of the mind بچن تہٕ شُرٮ۪ن خٲطرٕ۔ مےٚ دِژ تِمن یِم کِتابہٕ۔ پتہٕ بیوٗٹھُس تِمنٕے سۭتۍ کینٛہس ٹایمس۔ تس سُنٛد ساروی کھۄتہٕ لۄکُٹ لڑکہٕ، یُس 10 وُہُر چھُ، سُہ درٛاو پننہِ کمرٕ منٛز دوان دوان۔ سُہ اوس battle field of the mind کِتابہِ ہُنٛد ترٛیٚیِم چیپٹر پران۔ تٔمۍ ووٚن، "ابا، یہِ کِتاب چھِ بڑٕ بہتریٖن۔" میون انداز چھُ یہِ زِ یہِ کِتاب ہیٚکہِ کُنہِ تہِ وٲنٛسہِ ہٕنٛدِس نفرس دِلس اثر کٔرِتھ تہٕ سُہ ہیٚکہِ سوٗنٛچِتھ، یہِ تُہۍ تہٕ بہٕ، أسۍ سٲری سونٛچان چھِ۔ سٲنِس دٮ۪ماغس منٛز راتھ، آزٕ، پگاہ دۄہے چھِ کینٛہہ نتہٕ کینٛہہ آسان۔ یہِ کِتاب battle field of the mind چھِ اکھ باعمل چیٖز۔ یہِ ہیٚکہِ سارنٕے پننٮ۪ن حالات سمجھنس منٛز مدد کٔرِتھ۔ تِم زانن یہِ زِ اسہِ پزِ نہٕ پریشٲنی منٛز پنُن پان مُبتلا تھاوُن۔ تِم ہٮ۪کن سورُے ٹھیٖک کٔرِتھ تہٕ پنُن سونٛچ بدلِتھ۔ بہٕ ونو تۄہہِ بیٚیہِ اکہِ لٹہِ، چاہے یہِ پگاہ آسہِ، راتھ آسہِ یا از آسہِ، یہِ کِتاب battle field of the mind چھےٚ پٔزۍ پٲٹھۍ اکھ بابرکت چیٖز۔ یہِ ہیٚکیو تۄہہِ پٔزۍ پٲٹھۍ سٮ۪ٹھاہ مدد کٔرِتھ تہٕ تُہۍ ہیٚکِو یہِ آرام سان سمجھِتھ زِ اسہِ پزِ نہٕ پریشٲنی منٛز تہٕ نااُمیدی منٛز روزُن۔ تہٕ امہِ کِتابہِ ہٕنٛدِ مدتہٕ سۭتۍ ہٮ۪کو أسۍ سٲری سورُے کینٛہہ ٹھیٖک کٔرِتھ تہٕ ہٮ۪کو پنُن سونٛچ تہِ بدلٲیِتھ۔ بہٕ چھُسو تۄہہِ سارنٕے ونان زِ تۄہہِ پزیو امہِ کِتابہِ ہُنٛد مُطالعہٕ کرُن۔ بیکار سونٛچ نمبر 3۔ أسۍ چھِ اصل پٲٹھۍ جٲنی کُن پکان۔ بہٕ ہٮ۪کہٕ نہٕ یہِ سونٛچ تھٲوِتھ تہٕ ؤتیٖرٕ تھٲوِتھ۔ مہربٲنی بنٲوِتھ پرٛٮ۪تھ کینٛہہ سہل، مےٚ ہٮ۪کن زیادٕ سخت شرارتن پٮ۪ٹھ کانٛہہ کتھ اپنٲوِتھ۔ یہِ چھُ بڑٕ دِل those کس، یہِ گٔے زیادتی۔ مےٚ چھِ پَے مےٚ پَزِ معاف کرُن، مگر تہِ تہِ چھُ مُشکِل۔ مےٚ چھِ پَے زِ مےٚ پَزِ پنُن قرض نکھٕ والُن، مگر میٛانیو ٹاٹھیو، بہٕ ہٮ۪کہٕ نہٕ سُہ وٲلِتھ پانس 3 ؤرین تام کِہیٖنۍ۔ مےٚ چھُنہٕ باسان بہٕ روزٕ خۄش پٔزۍ پٲٹھۍ۔ ژٕ چھکھ مُشکِل کتھو خٲطرٕ پٲدٕ گٔمٕژ۔ ژٕ ہٮ۪ککھ خۄدایس سۭتۍ طاقتہٕ سۭتۍ مُشکِل کامہِ کٔرِتھ۔ اَسہِ چھُنہٕ اعلیٰ قوت ضروٗرت، اگر اَسہِ صرف اورٕ یورٕ پھیرُن تہٕ پرٛٮ۪تھ کانٛہہ سہل کٲم کرٕنۍ، کٕہٕنۍ کرٕنۍ سخت کٲم بوٚڑ بہانہٕ۔ کۭتیاہ چھِ یِتھۍ بہانہٕ بناوان، اَمیُک احساس چھُنہٕ اَسہِ پٔزۍ پٲٹھۍ۔ اَسہِ چھُ باسان زِ اَمہِ بہانہٕ سۭتۍ گژھو أسۍ بٔری۔ تہِ چھَنہٕ کَتھ، اَمہِ باپتھ پَزِ تۄہہِ خۄدایَس پٮ۪ٹھ پوٗرٕ پژھ تھاوٕنۍ۔ یہِ مہٕ سوٗنٛچِو، بہٕ ہٮ۪کہٕ نہٕ کُنہِ پٲٹھۍ زِندگی منٛز خۄش روٗزِتھ، مگر تُہۍ ہیٚکِو خۄش روٗزِتھ۔ اگر تُہۍ اَمیُک اِرادٕ کٔرِو، تُہۍ ہیٚکِو دۄکھس منٛز تہِ خۄش روٗزِتھ۔ تۄہہِ ہیٚکہِ کانٛہہ چیٖز آسُن، تہٕ کٔرِو کُنہِ تعریٖف تہٕ کٔرِو شُکرانہٕ۔ پٔزۍ پٲٹھۍ، تُہۍ ہیٚکِو۔ اگر تُہۍ ؤنِو تہٕ اِرادٕ کٔرِو، تُہۍ دۄکھس منٛز تہِ روٗزِو تُہۍ سُخی۔ تُہۍ ہیٚکِو ٲسِتھ کُنہِ تہِ وقتہٕ۔ پٔزۍ پٲٹھۍ کٔرِو شُکرانہٕ۔ وٕچھِو، اکھ کتھ چھِ ہمیشہِ حٲران کران۔ ییٚلہِ زن تُہۍ اتھ سینٹرس گٔژھِو، تیٚلہِ چھُ امیُک سنیر امیُک جواب۔ بوٗزِو وۄنۍ، یہِ چھُ اَسہِ سارنٕے پانس پانس وٕچھُن، تُہۍ ما یِمو تس آلسٕچ تہٕ موزوٗر سٕنٛز کتھ سن، مگر تِمو منٛز وولُس نہٕ کٲنٛسہِ اتھ سرس منٛز، پٔزۍ پٲٹھۍ وولنس نہٕ کٲنٛسہِ۔ مےٚ چھُ صرف انگریزی پوٚرمُت، مگر بہٕ چھَس دُنیاہکٮ۪ن حصن منٛز 40 زبانن منٛز واتناوان۔ یہِ چھَس نہٕ بہٕ پننہِ چُستی تہٕ قٲبلیت کِنۍ ہٮ۪کان کٔرِتھ کینٛہہ۔ ؤلِو، چھُ بُلند حوصلہٕ آسنہٕ کِنۍ یہِ کرنُک طاقت مےٚ۔ بہٕ چھَس نہٕ کم ہٮ۪مت تہٕ کیٛاہ تام حٲران کُن وُلٹہٕ گژھِ۔ تُہۍ ہٮ۪مت ہٲرِو، شیطان چھُ تۄہہِ لاچار، ناوۄمید بناوُن تہٕ زِ پرٛٮ۪تھ کینٛہہ چھُ مُشکِل، مُشکِل تہٕ مُشکِل، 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 مُشکِل کران۔ اَسہِ پوٚر پٔتمہِ رٲژ نمبر 21:4، یَتھ منٛز اِسرائیل کٮ۪ن لوٗکَن مُتعلق یہِ تِم گٔے آزمٲیشَن منٛز کم ہٮ۪مت تہٕ پریشان ہمیشہِ۔ حالات بنے دۄہ کھۄتہٕ دۄہ سخت۔ خۄداے سٕنٛز کَتھ بدلہٕ کٔر تِمو پننٮ۪ن احسانن تھپھ۔ تہٕ یہِ کتھ گٔے مُقدس کِتاب 8 منٛز، یُس زن میانہِ حسابہٕ بایبل ہُنٛد بُنیٲدی چیپٹر چھُ۔ مےٚ پیٚیہِ وۄنۍ تۄہہِ امیُک وجہ ونُن، مگر بہٕ ٲسٕس اتھ منسٹری منٛز نٔو اکھ ژاٹھ تہٕ مےٚ آو نہٕ یہِ سمجھ مےٚ کوٚر کینٛہہ حٲصِل، تِکیازِ مےٚ زن تہٕ آس خبر زِ خۄدا دِیہِ پنُن احساس، مگر تٔمۍ دیُت نہٕ یہِ۔ یہِ ہیٚکہِ کٲنٛسہِ سۭتۍ تہِ سپدِتھ۔ پتہٕ دِژ مےٚ مُقدس کِتاب 8 نظر۔ اتھ منٛز چھُ ونان، مےٚ پکنوو یہِ یِمن 40 ؤرین ییٚمہِ وتہِ وارنہٕ منٛز تہٕ صٲبِر بناوان تہٕ ازماوُن باپتھ زِ ژٕ پکراوہکھ میٲنِس حُکمس پٮ۪ٹھ کِنہٕ نہ۔ ژٕ جان، ژٕ زِندٕ روزنہٕ باپتھ چھَنہٕ ژےٚ ژوٚٹ یوت ضروٗری، بلکہِ خۄداے سٕنٛز پرٛٮ۪تھ کانٛہہ ؤنمٕژ کَتھ۔ زِندگی ہُنٛد مقصد چھُنہٕ جنت، بلکہِ پرٛٮ۪تھ کُنہِ رنٛگہٕ کُنہِ تہِ حالاتن منٛز یسوع ژھانٛڈُن تہٕ سُہ زانُن۔ یِمن اسرائیلین نِش ہٮ۪کو أسۍ واریاہن سبق حٲصِل کٔرِتھ۔ پرٛٮ۪تھ کانٛہہ چھُ وَنان زِ یہِ چھُ مُشکِل۔ یہِ چھُ سٮ۪ٹھاہ مُشکِل۔ تۄہہِ پَزِ یہِ وَنُن، یہِ چھُنہٕ زیادٕ دوٗر۔ یہِ چھُنہٕ زیادٕ دوٗر۔ تُہۍ کٔرِو یہِ، یہِ چھُنہٕ زیادٕ دوٗر۔ اکھ رازٕچ کتھ، زندگی چھنہٕ جنت پرٛاوُن چھُنہٕ کانٛہہ راز، ییٚمہِ باپتھ زن کانٛہہ بیٛاکھ جنتس منٛز واتہِ تہٕ تُہۍ تہِ واتنٲوِو تور۔ بہٕ سٔنِو اتھ، یہِ چھَنہٕ کانٛہہ رازٕچ کتھ، کُس گژھِ تہٕ مےٚ تہِ کٔرِو مۄخصر یہِ۔ صرف بوزنہٕ سۭتۍ گوٚو نہٕ۔ یہِ نہ چھُ سمندرس اپارِ، یُتھ زن تُہۍ دٔپِو زِ سانہِ باپتھ کُس گژھِ تور تہٕ دِیہِ اَسہِ أنِتھ۔ یہِ سونٛچُن چھُ حٲرٲنی ہٕنٛز کتھ۔ مےٚ ؤنِو، یہِ پرٛاوُن چھُ سخ۔ کُس دِیہِ اَسہِ یہِ حٲصِل کٔرِتھ؟ بلکہِ پزِ اَسہِ اَمہِ باپتھ کینٛہہ کرُن۔ یہِ کتھ چھِ تۄہہِ زیٹھِ پٮ۪ٹھٕ دٮ۪ماغس منٛز، دِلس منٛز ترٛاوٕنۍ تہٕ عمل حٲصِل کرُن۔ پٔزۍ پٲٹھۍ، تُہۍ کَمہِ سۭتۍ ہیٚکِو تہِ کٔرِتھ، ییٚمہِ تۄہہِ زِندگی منٛز ضروٗرت چھِ؟ اَمہِ باپتھ چھُ تۄہہِ پنُن احساس باوُن بدلہٕ۔ خۄداے سٕنٛز شیٚچھ زانٕنۍ تہٕ تِم کتھٕ وننہِ، خاص کر ییٚلہِ حالات بُرٕ آسن۔ یِہوٚے چھُ لوٗکن بنُن تہٕ بوزُن، صحیح وقتہٕ ہیٚکہِ پنُن ووٚژھ لچرٲوِتھ۔ مگر یہِ چھُنہٕ اَسہِ وارٕ کرُن۔ وۄنۍ وٕچھِو مُقدس کِتاب 13:17۔ اَتھ منٛز وٕچھِو، ییٚلہِ زن مصر کہِ بادشاہن تِم یَلہٕ ترٛٲوۍ تہٕ خۄداے نی نہٕ تِم فلسطیٖن کُن، ییٚلہِ زن اپارِ زیادٕ، اوہ، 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 یِتھ پٲٹھۍ، اوہ، اوہ، ہے خۄداے، تُہۍ ہیٚکِو یہِ سفر آسان بنٲوِتھ۔ تہٕ تٔمۍ ووٚن، تِم گٔژھِن وۄنۍ۔ او، تِمو ترٛٲوۍ تِم۔ تہٕ خۄداے، تُہۍ ہیٚکِو یہِ سفر آسان بنٲوِتھ پٔزۍ پٲٹھۍ۔ اچھا۔ بہٕ ٲسٕس ونان، مےٚ چھُ باسان، تُہۍ ٲسِو لوٗکھ ٹٲٹھۍ۔ تۄہہِ آو رحم، تُہۍ ٲسِو نہٕ زانٛہہ مہربان، تیٚلہِ کیٛازِ نہٕ؟ تُہۍ ہٮ۪کن یِمو حالاتو منٛز نٮ۪بر، مےٚ چھُ پَے زِ تُہۍ ہیٚکِو یہِ کٔرِتھ۔ اگر تُہۍ یژھِو یہِ کرُن، تیٚلہِ ہیٚکِو تُہۍ یہِ کٔرِتھ۔ بیٚیہِ کرو سۄ پٔتِم کتھ۔ خۄدایَن نی نہٕ تِم سیٚزِ وَتہِ، تِکیٛازِ خۄدایَن ووٚن، یوٚتَتھ تام نہٕ لوٗکھ پنُن مقصد بدلاون تہٕ جنگٕکۍ حالات وٕچھِتھ تِم مصر واپس۔ اصلی کتھ چھِ یہِ زِ ییٚلہِ تِم مصرٕ منٛز نٮ۪بر درٛایہِ، خۄدایَن یوٚژھ تِم وعدٕ مُطٲبِق علاقس منٛز واتناوٕنۍ، مگر سۄ ٲس آوُر۔ بایبلس منٛز چھُ لیٖکھِتھ، زٔمیٖن رٔٹِو۔ رٹُن مطلب گوٚو گۄڈٕنیُک وٕنکٮ۪ن بسکیٖن در بے دخل کرٕنۍ۔ امیُک مطلب گوٚو زِ تِم گژھن تتھ علاقس منٛز وُڈِتھ تہٕ بسن تتہِ تہٕ کرن شٲہی تتہِ۔ تِمن پیوٚو تتہِ کٮ۪ن موٗجوٗد بسکیٖنن درس سۭتۍ جنگ کرٕنۍ تہٕ تِم ژلرٲوِکھ تتہِ پٮ۪ٹھٕ۔ پٔزۍ پٲٹھۍ کیٛاہ پیوٚو تِمو کرُن؟ خۄدایَن ووٚن، تُہۍ چھِو نہٕ اَمہِ باپتھ تیار۔ وٕچھِو، کُنہِ ساتہٕ چھِ أسۍ شیطانَس سۭتۍ لڑنہٕ باپتھ کینٛژن چیٖزن، سہوٗلیتن ہٕنٛز ضروٗرت پٮ۪وان، مگر اَسہِ چھَنہٕ تَس سۭتۍ لڑنٕچ بُنیٲدی ترکیب پتہ آسان۔ کینٛہہ لُکھ چھِ یژھان شیطان چھُ دیُن، مگر تِم پنٕنۍ بُرٲے دوٗر کرنُک قوت آسان۔ مُمکِن چھُ زِ تۄہہِ منٛز کرِ کانٛہہ منسٹری ہٕنٛز فِکر کرنہٕ برٛونٛٹھ پنُن گرٕ صاف۔ اچھا، بہٕ چھُس یژھان گِرجَس منٛز اِمام بَنُن۔ مےٚ چھُ باسان زِ میٛٲنۍ آواز چھِ أکِس گٮ۪وَن وٲلِس سۭتۍ جان۔ سٮ۪ٹھاہ، یہِ چھُ میون یَژھُن تہٕ مےٚ چھُ فِکرِ تَران زِ تُہۍ کیٛازِ چھِو نہٕ مےٚ گٮ۪ونہٕ پارٹی منٛز بیٚہنہٕ دِوان، عبادت کَرَن والٮ۪ن سۭتۍ روزُن، یُتھ بہٕ اِمام بَنہٕ۔ تُہۍ ؤنِو، خۄداے زِ تُہۍ کیٛاہ چھِو یَژھان، سُہ دی تۄہہِ صحیح وقتَس پٮ۪ٹھ۔ تۄہہِ چھُنہٕ پَنُن پان کینٛہہ تہِ کَرُن، پَزِ کَرُن، مےٚ پَزِ نہٕ کَرُن۔ تُہۍ تھٲیِو پٔزۍ پٲٹھۍ، تُہۍ تھٲیِو پَنُن پان صاف۔ پننٮ۪ن شُرٮ۪ن بٔرِو لول۔ پننٮ۪ن ہمساین سۭتۍ ورتٲیِو رُت۔ مےٚ کوٚر یہِ اَکہِ وقتہٕ۔ تٔمۍ، مےٚ کوٚر یہِ اَکہِ وقتہٕ۔ تٔمِس زنانہِ ہٕنٛدِ ہوشس تہٕ جذبس مُتعلق کیٛاہ چھِو تُہۍ زانان؟ تٔمۍ ہٲر نہٕ ہٮ۪متھ، پرٛٮ۪تھ کٲنٛسہِ ووٚن تس زِ سۄ ترٛٲوِن یوٗسس کُن ظۄن۔ مگر بایبل چھُ ونان زِ تٔمۍ دیُت بار بار زور، مارک 4، یوٗسس بیوٗٹھ پنٕنۍ شاگردن سۭتۍ ناوِ منٛز۔ تٔمۍ ووٚن، "اَسہِ ترٛوو اپور۔" سُہ ووت أکِس پُرسکوٗن جایہِ تہٕ ترٛٲوُکھ نیٚنٛدٕر۔ زبردست طوفان ووت۔ لوٗکو ووٚن، "ژےٚ چھُے نا سون لول، تُہۍ کِتھ شۄنٛگوٕ، ژےٚ چھُے نا سون لول؟" أسۍ ہٮ۪کو نہٕ، مےٚ چھُ یہِ پٔزۍ پٲٹھۍ خۄش کران عیسیٰ سٕنٛدِ یژھنہٕ سۭتۍ۔ تِہنٛدِ یژھنہٕ سۭتۍ لوٚگ تِمن تار۔ عیسیٰ سٕنٛدِ یژھنہٕ سۭتۍ تۄہہِ تہِ لگِوٕ تار، مگر تُہۍ کِتھ پٲٹھۍ کٔرِو عمل؟ یہِ چھُ توٚتام مےٚ ووت یتھ منسٹری مجلس منٛز یِتھ۔ مےٚ چھُ یاد زِ کِتھ پٲٹھۍ سپدیو ییٚتہِ ساتہٕ خۄدایَن مےٚ ووٚن، "ژےٚ چھُے پوٗرٕ دُنیاہَس پھیرُن تہٕ رٕژ شیٚچھ واتناوٕنۍ۔" تہٕ یہِ مُہِم پھٲلنن مےٚ سوٗنٛچ، مےٚ پَزِ عیٖساہَس سۭتۍ پَکُن۔ اے خۄداے، رحم کر، مےٚ چھُ یاد ییٚلہِ مےٚ اَکہِ دۄہ یہِ کوٚر، مےٚ چھُ یاد۔ سۄ جاے۔ اے خۄداے، مہربان روزُن، بہٕ ٲسٕس تَمہِ ساتہٕ بِلکُل لۄکٕٹ، ییٚلہِ مےٚ خۄدایَن یہِ کٲم مَٹہِ تھٲو۔ بہٕ ٲسٕس 20 ؤرِش تہٕ مےٚ ٲس مِنِسٹری 20 ؤری پٔتِم شروٗع کٔرمٕژ۔ مےٚ ؤنِو زِ مےٚ چھِ زیادٕ بوٚڑ، مےٚ چھَنہٕ یہِ بوزان زِ تۄہہِ کوٗتاہ وق گوٚو نیٖرِتھ۔ پٔزۍ پٲٹھۍ، مےٚ ووت زیٚوِنہٕ۔ مےٚ وَتہِ زیٚوِنہٕ، ییٚتہِ چھِ واریاہ شُرۍ، تِکیٛازِ مےٚ تہِ چھِ ژور تہٕ اکھ زاو تَمہِ ساتہٕ، ییٚلہِ مِنِسٹری منٛز بہٕ 10 ؤری ٲسٕس گٔمٕتۍ، مگر بہٕ ٲسٕس بیٚین ہٕنٛدِ باپتھ کٲم کران، ییٚلہِ زن بہٕ خۄدایَن بُلٲونَس مِنِسٹری چلاونہٕ باپتھ۔ مےٚ اوس اکھ بچہٕ زامُت، یُس زن آز سمندر پار تمیُک CEO، زن تُہۍ ٹیلی ویژن میڈیا دٔسۍ کینٛہہ وٕچھان چھِو۔ مےٚ تُل سُہ پٔتۍ کِنۍ تہٕ کٔرٕم کٲم شروٗع، تُلُم پٔتۍ کِنۍ سُہ۔ لہذا لگہِ نہٕ یہِ ونُن زِ کُنہِ وجہ کِنۍ ہٮ۪کو نہٕ تُہۍ کِہیٖنۍ کٔرِتھ۔ بیٚیہِ پھیٖرِو پٔتِم کتھ، تُہۍ کٔرِو اِرادٕ تہٕ تُہۍ ہیٚکِو خۄداے سٕنٛز دِژمٕژ کٲم کٔرِتھ۔ اگر تۄہہِ اِرادٕ آسہِ، تُہۍ ہیٚکِو نہٕ کانٛہہ کٲم ہٮ۪متھ ٲسِتھ، تُہۍ ہیٚکِو سٲرٕے کٲم کٔرِتھ۔ کانٛہہ تہِ ہیٚکہِ غلط تہٕ بیکار سونٛچ وول ٲسِتھ، مگر اَسہِ پَزِ نہٕ۔ کانٛہہ تہِ ہیٚکہِ غلط تہٕ بیکار سونٛچ وول ٲسِتھ، مگر اَسہِ پَزِ نہٕ تہِ آسُن۔ اَسہِ پَزِ ہیرو آسُن تہٕ پَنُن فرض پوٗرٕ کَرُن، یہِ زانُن زِ أسۍ چھِ مُصیٖبت باپتھ آمٕتۍ بناونہٕ تہٕ زِندگی منٛز چھُنہٕ سورُے کینٛہہ سہل۔ یرادٕ تہٕ سونٛچ آسنہٕ سۭتۍ ہٮ۪کو أسۍ کینٛہہ تہِ کٔرِتھ تہٕ بیٚیہِ ییٖسوٗ سُنٛدِ مدتہٕ تہٕ قوت بخشن سۭتۍ۔ ڈیوِڈ، چانہِ باپتھ چھِ اہم کٲم یہِ زِ ژےٚ چھُے پوٗرٕ دُنیاہَس پھِرِتھ سۄ جاے ژھانٛڈٕنۍ، ییٚتہِ لوٗکَن یہِ ہینٛڈ آف ہوپ ہیٚکہِ بڑٕ فٲیدٕ دِتھ۔ تہٕ اَمِچ زیادٕ ضروٗرت چھِ وٕنکیٚس افریقہ کٮ۪ن جوشیٖل اِنسانَن، یِمَن مُتعلق نہٕ اَسہِ خبرٕے چھِ، تِکیٛازِ تَتہِ چھِ حالات بڑٕ خراب۔ بوٗزِو، یِمَن نہٕ کِہیٖنۍ پتہ چھُ۔ افریقہٕچ یہِ جاے، صومالیہ، کینیا تہٕ ایتھوپیا تہٕ اَمہِ اَپور تہِ۔ کینٛہہ رٮ۪تھ برٛونٛہہ مِلیو مےٚ صومالیہ تہٕ جِباوٹی گژھنُک موقعہٕ۔ یہِ مُلک چھُ سٮ۪ٹھاہ غریٖب مُلک، کیٛازِکہِ مےٚ وٕچھ نہٕ یِژھن لُکن ہٕنٛز حالت پوٗرٕ مُلکس منٛز کُنہِ تہِ جایہِ۔ تِم چھِ جنٛدٕ تُلان تہٕ لورٮ۪ن ولان تہٕ پہرٮ۪ن منٛز روزان۔ منسٹری ہُنٛد ذِکر ییٚلہِ خبرن منٛز آو تہٕ صومالیہ تمام پناہ گزینو ہیوٚت سُہ یہِ مُلک ترٛاوُن، کیٛازِکہِ تِمن اوس نہٕ کھٮ۪ن میلان۔ یِتھ کٔنۍ وٲتۍ تِم کینیا تہِ۔ لگ بگ وٕنکیٚس 1 کرور 33 لچھ لُکھ چھِ تتہِ وٕنکیٚس قحطُک شکار۔ یہِ آبٲدی چھِ لاس اینجلس تہٕ بیٚیہِ نیو یارک سٹی کھۄتہٕ تہِ زیادٕ۔ یہِ ہٮ۪کو تۄہہِ یہِ صاف صاف ؤنِتھ تہٕ یِم لُکھ چھِ سٮ۪ٹھاہ غریٖب تہٕ سٮ۪ٹھاہ حاجت مند۔ اَوٕ کِنۍ لٲج سانہِ منسٹری یِمن خٲطرٕ کٲم کرٕنۍ۔ وۄنۍ چھِ أسۍ یژھان کہِ یِمن لُکن گژھِ سانہِ دٔسۍ سٮ۪ٹھاہ مدد میلُن۔ أسۍ چھِ زانان، اَسہِ چھُ تہِ کرُن، یہِ أسۍ ہٮ۪کو کٔرِتھ۔ خۄدا کرِ تہِ، ہینٛڈ آف ہوپس کرِ سُہ مدد سٮ۪ٹھاہ۔ بِلکُل، جلدی کرو أسۍ شروٗع۔ أسۍ وٕچھوکھ تِم لُکھ گۄڈٕ، یِم اَتھ علاقس منٛز أسۍ زانن، تہٕ پتہٕ وٕچھوکھ تِم، یِم نہٕ اَسہِ زانن، مگر یِمن اَسہِ پٮ۪ٹھ پژھ چھِ۔ وٕنکٮ۪ن چھِ أسۍ ستن الگ الگ تنظیٖمن سۭتۍ کٲم کران۔ زیادٕ چھِ أسۍ کھٮ۪نس چٮ۪نس سنُن، تاکہِ زِندٕ ہٮ۪کو روٗزِتھ۔ مگر ہنا تمہِ اپور تہِ سوٗنٛچو، لہذا کرو أسۍ اکھ تنظیٖم سۭتۍ رٲبطہٕ تہٕ ہٮ۪مو اکھ کھٮ۪ن چٮ۪نٕچ مِشیٖن، یۄس ہندوستانس منٛز بنیمٕژ چھےٚ۔ اتھ چھُ ناو ہینٛڈ آف ہوپ، ییٚمہِ سۭتۍ لُکن آرام واتہِ۔ یہِ نِمو أسۍ کینیا، ییٚتہِ زیادٕ پناہ گُزیٖنن واتہِ غذا، تہٕ تتہِ کھٮ۪نو أسۍ کرٛیٖلۍ تہٕ بیٚیہِ کرٛیٖلۍ۔ ٹھیٖک چھُ، اتھ جایہِ واتُن تہٕ مدد کرُن چھُنہٕ سہل، بلکہِ واریاہ مُشکِل۔ لہذا پزِ اَسہِ باقین ایجنسین ہُنٛد تہِ مدد حٲصِل کرُن، یِم زن اتہِ چھِ۔ اَسہِ چھُ پنٕنۍ دوستن تہٕ حصہٕ دارن تہِ مدد سون کرُن، تہٕ اتھ تہِ ہٮ۪کو أسۍ تُہنٛدٮ۪ن ذرایعو سۭتۍ أسۍ کینٛہہ کٔرِتھ، اگر تِم مدد کرن۔ خۄداے سٕنٛدِ برکت سۭتۍ ہیوٚچھ مےٚ واریاہ کٲلۍ برونٛٹھ اکھ چیٖز، زِ اَسہِ چھَنہٕ اتھ پٮ۪ٹھ پوٗرٕ مہارت حٲصِل، مگر دُنیاہکٮ۪ن کوٗنن منٛز چھِ سٮ۪ٹھاہ مٲہِر پھٔہلِتھ۔ لہذا ییٚلہِ اَسہِ یِتھۍ قٕصہٕ آسن، اَسہِ پزِ تِمن سۭتۍ رٲبطہٕ کرُن۔ قٲبِل تہٕ باشعوٗر لُکھ ژھٲنٛڈِوکھ تہٕ تِمن کٔرِو جان کامٮ۪ن منٛز مدد۔ تِمن کٔرِو تتھ منٛز مدد، یِم نہٕ تِم کُنُے زٔنۍ ہٮ۪کن کٔرِتھ۔ مےٚ چھِ وۄمید، أسۍ ہٮ۪کو یِمن علاقن منٛز کینٛہن رٮ۪تن سرٕ کٔرِتھ تہٕ ہٮ۪کو وٕچھِتھ کہِ اَتہِ کیٛاہ کیٛاہ کٲم چھِ چلان تہٕ کوٗتاہ پونٛسہٕ چھِ خرٕچ گژھان۔ أسۍ ہٮ۪کو نہٕ 1 کرور 33 لچھن لُکن ہُنٛد مسلہٕ أنٛزرٲوِتھ، مگر خۄدایَن ووٚن نہٕ اَسہِ سُہ کرُن۔ تٔمۍ ووٚن تہِ زِ تۄہہِ یہِ برونٛٹھ کنہِ چھُ، تہِ کٔرِو۔ یہِ چھُ مےٚ پرٛژھُن پننٮ۪ن دوستن تہٕ ساتھین کہِ تُہۍ ما گٔژھِو یہِ ضروٗرت وٕچھِتھ پریشان، تہِ کٔرِو یہِ خۄدایَن ووٚن۔ ڈیوِڈ جون، سٮ۪ٹھاہ شُکریہ۔ أسۍ چھِ تِمن ساتھین شُکر گُزار یِمو یہِ مُمکِن بنوو۔ سُہ گوٚو، تُہۍ چھِو ییٚتہِ پٔزۍ پٲٹھۍ اَسہِ سۭتۍ۔ پٔزۍ پٲٹھۍ چھِو تُہۍ تِم۔ اگر تۄہہِ زیادٕ زانکٲری گژھِ، گٔژھِو joycemeyer.org پٮ۪ٹھ تہٕ کٔرِو رٲبطہٕ قٲیِم اَسہِ سۭتۍ۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت۔